ہتو ووٚژھ ترٛاوُن بلایو۔ ہتو۔ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ سا عمر صٲب، ٹھیٖک؟ ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ؟ شُکُر رۄبَس کُن، تُہۍ چھِو ٹھیٖک؟ یہِ زٔمیٖن کیٛازِ دِژوٕ تۄہہِ مےٚ زوٗنہِ پٮ۪ٹھ؟ ہے، کۭژاہ زٔمیٖن گژھِ ژےٚ؟ ٲبی ضوٚرَتھ کِنہٕ خۄشٕک؟ مےٚ گژھِ ٲبی۔ ٲبی ہا؟ ٲبی ییٖزِ ژٕ صُبحَس۔ تَتٮ۪ن چھِ JCB چَلان مےٚ آز۔ آز چھِ چَلان؟ آ، ژٕ کَر ییٚتٮ۪ن دستخط ہن، ژٕ کٔرۍزِ مشوَرٕ تہٕ مےٚ کٔرۍزِ صُبحَس فون تہٕ ییٖزِ تہٕ۔ اچھا جی۔ آ سا، نیر صُبحن ییٖزِ۔ آ سا، تُل بہٕ یِمَے صُبحن۔ کیٛاہ حظ، ٹھیٖک گوٚو؟ اَصٕل پٲٹھۍ چھُکھا ٹھیٖک؟ اَصٕل پٲٹھۍ۔ کَتہِ اوسُکھ؟ بہٕ گٔیوس أمِس ساینٹِسٹَس نِش، مےٚ دوٚپ، أسۍ ہٮ۪مو زوٗنہِ پٮ۪ٹھ زٔمیٖن۔ نو، ژےٚ کیٛاہ چھُے زوٗنہِ پٮ۪ٹھ کِس زٔمیٖنَس کَرُن؟ ہَپٲرۍ مۄکلٲو بارہمولہٕ کیو ساروٕے زٔمیٖن زوٗنہِ پٮ۪ٹھ ہٮ۪تھ۔ اَسہِ چھَنہ ہیٚنۍ ویٚنۍ کینٛہہ تَتہِ۔ نو، اَسہِ نَے پَنٕنۍ ہَن سنٛبھلان، أسۍ کیٛاہ کَرو تِہِنٛزِ ہَنہِ؟ وۄنۍ کر کٲم، أسۍ ژھٕنو ییٚتہِ زٔمیٖن کٕنِتھ، أسۍ ہٮ۪مو زوٗنہِ پٮ۪ٹھٕے زٔمیٖن۔ ہتو، یِمن ییٚلہِ نارٕ ترٛٹھ ٲس خۄدا صٲبن ژھٕنمٕژ، ییٚلہِ یِمن ییٖژٕ رۄپیہِ آسہٕ، اَمہِ کھۄتہٕ کٔرۍزِن کٲنٛسہِ غریٖب غُرباتس مدتھا، کانٛہہ یتیٖم کوٗرا وٲلۍزِن نکھٕ۔ یِمن کیٛاہ روو، یِمو لوگ زوٗنن کھسُن۔ وۄنۍ درٛاے ہم ژٕ تہِ زوٗنہِ کھسنہِ۔ ژٕ نے پننہِ ہَنہِ چھُکھ واتان ییٚتہِ۔ بہٕ زانہٕ نہٕ تہِ ہن کینٛہہ۔ زٔمیٖن چھِ ٲخٕر تَرِ چٲنۍ وراثت تَرِ مے۔ تَرے کِنہٕ؟ نہ حظ، سۄ چٲنی چھِ، نتہٕ مےٚ چھِ ہیٚنۍ زوٗنہِ پٮ۪ٹھ زٔمیٖن۔ أسۍ ژھٕنو ییٚتہِ بیٚیہِ زٕ ترٛکھ کٕنِتھ۔ دَپ، ژےٚ چھُے خۄدا صٲبَن زوٗنہِ تَب ژھُنمُت۔ ژےٚ چھے زوٗنہِ پٮ۪ٹھ ہیٚنۍ۔ اَوا۔ اَدٕ وۄتھ گژھ جانہٕ مرگ، پَکھ۔ وۄتھ۔ یہِ مےٚ ژےٚ لِسٹ اوسُے دیُتمُت، سُہ چھُتھا سورُے تیار تھوٚومُت؟ سُہ تھوٚو مےٚ سورُے تیار۔ کیٛاہ کیٛاہ تھوٚوُتھ ژےٚ؟ لِوَن تہِ تھوٚومَے، دٲج تہِ تھوٚومَے، کھٔسیٖل بیول تہِ تھوٚومَے، پھَش کاش تہِ تھوٚومَے۔ بیٚیہِ تھوٚومَے باقٕے سورُے تٔتھۍ وَوُن۔ تَتہِ گژھِ نہٕ وَونَس سُم کٲنٛسے جاے روزٕنۍ۔ ییٚلہِ أسۍ تَتہِ سٲرسٕے چھٔکِتھ ژھٕنو، تور کُس کھسہِ پَتہٕ؟ اَدٕ تی، أسۍ تھاوو سٲرسٕے۔ نَتہٕ چھِ یِم صرف لڑایہِ ژوٚوُن۔ پَکھ، تُل یِم، پَکھ۔ تُل، تُل ژٲر ہا۔ تَو لِوَن تُل۔ تَتھ تُلۍ زِ ہے وۄنۍ ژٕے۔ سُہ ساینٹِسٹ کَتہِ چھُے؟ سُہ اوس لانچ پیڈَس پٮ۪ٹھ پیاران۔ سُہ چھا تَتہِ پیاران؟ آ، پَکھ۔ اَدٕ پَکھ تیٚلہِ۔ تُہۍ چھِوا ریڈی؟ اَہَن حظ، اَہَن حظ۔ لانچ کرنہٕ خٲطرٕ؟ بِلکُل۔ ہیلو، ہیلو، کیٛاہ تُہۍ چھِوا جوٗنے پتھ وسنہٕ خٲطرٕ تیار؟ یِہوٚے گٔے، یِہوٚے گٔے۔ أسۍ وٲتۍ۔ نوٚو تھپھ کٔرِو، نوٚو تھپھ کر۔ پَکھ سا، ہاو مےٚ سۄ زٔمیٖن۔ نیر سا ژٕ سیوٚدُے ییٚمے آیہِ۔ مۄکلووا تۄہہِ یہِ؟ آ، أمِس ہٲوٕے مےٚ پَنٕنۍ ہَن۔ ووتھس سا سٲرٕے؟ آ، پَکھ، وَو ژٕ یَتھ کھٔنِس وۄنۍ کیٛاہ؟ یَتھ چھُ مےٚ یہِ کھٔنِتھ۔ یَتھ چھُ مےٚ کھٔسیٖل وَوُن، کھَش کھَش، مُٹھ، رازما، مکٲے۔ یہِ بارہمولہ کٮ۪ن کَمٮ۪ن چھُ؟ تِمن چھُ ہُمہِ سایڈٕ، ہُمہِ سایڈٕ چھُ کَمہِ؟ تِمن چھُ ہُمہِ۔ تِم نہٕ گژھن نہٕ یُکُن یِنۍ کینٛہہ۔ نہ، تِم یِن نہٕ یُکُن کینٛہہ۔ ژےٚ چھُے ٲبی، تِمن چھُ خۄشُک۔ تُل سا کینٛہہ۔ واو تیٚلہِ۔ او، ژھٕنہٕ جانوَر گوٚو کھٔنِتھ۔ او، کیٛاہ تام کرٛٮ۪کہٕ ہا گژھان تو۔ تو کیٛاہ تام کرٛٮ۪کَے گژھان۔ اَدٕ کیٛاہ، مےٚ تے بوٗز۔ ہتو ووٚژھ ووٚژھ ترٛاوُن بَلایو۔ ہتو بَلایو۔